کشیر ہندس تحریک الیکشنس اندر چھ کینہہ تم کتھ یمو سۭتۍ کشیرن لوکن میاد چھ دودمت تہ لیڈرن ہنز چھ نفرتے گمژ نمبر اکھ الیکشن برونہہ چھ تمام لیڈر گھر پتہ گھر یوان ڈیری پیٹھ چھ لوکن ہند مسلہ تہ مسائل لکھت نوان تہ الیکشن زیننہ پتہ چھ یہوے ڈیری پرانہ المارِ منز تھاوان تہ لوکن چھ لالٹین ہاوان نمبر زٕ ووٹ منگن وز چھ لیڈرن اکھ بوتھ آسان تہ الیکشن زیننس چھ ام تصرف دار باسان الیکشن برونہہ ونکھ ژٕ امن کانہہ کتھ سہ بوزنہ ام غور سان تکیازِ ووٹ چھ زینن الیکشن زیننہ پتہ اگر ژٕ أمۍ سٕنٛدِس آفسس منٛز گژھکھ پتہٕ ونکھ ژٕ أمِس یِہوے کتھ یُس الیکشن برونٛہہ ونیتھس ژٕ حظ ہیٚکہِ آفسہٕ منٛز دکہٕ دِتھ نیبر کڑنہٕ تہٕ باے اَیر یی ژٕ پٔتۍ کِنۍ لتھ لاینہٕ نمبر ترٛےٚ الیکشن برونٛہہ یِن ژےٚ نِش تمام پارٹین ہٕنٛدۍ چمچہٕ دپنے ژےٚ چھے نِچو مُلٲزِم لاگُن ژےٚ چھے کوٗر مُلٲزِم لاگٕنۍ کِنہٕ ژےٚ چھی آیے وَے مکان تھاوُن الیکشن پتہٕ پانٛژن ؤرین یی نہٕ ژےٚ نِش کانٛہہ چمچہٕ بٔلکہِ ژی پیٚنا یِمن پتہٕ بوٗٹھ ژٹٕنۍ زِ مےٚ تھٲے تو سُہ آیے وَے مکان یُس مےٚ سۭتۍ لفظ اوس نمبر ژور لیڈرن اتہِ یُس تہِ کٲم آسہِ کرناوٕنۍ سۄ گژھِ الیکشن برونٛہہ کرناوٕنۍ تِکیازِ الیکشن برونٛہہ دۄن رٮ۪تن چھِ یِم لُکن ہٕنٛز کٲم کران الیکشن پتہٕ پانٛژن ؤرین چھِ یِم پنٕنۍ گرٕ بران الیکشن زیوٗنُکھ یِمو پتہٕ ژٕ کُس تہٕ بہٕ کُس نمبر پانٛژھ الیکشن برونٛہہ چھِ تمام پارٹی بٔڑۍ بٔڑۍ جلسہٕ تہٕ جلوٗس کران تہٕ لُکن چھِ کن بران زِ تُہۍ ترٲیِو اسہِ ووٹ تہٕ تھٲیِو سون ناو أسۍ انو یتھ جایہِ جایہِ بدلاو حالانکہِ کُنوُہ شیٚتھ سَتتٲجی پٮ۪ٹھ گوٚو ییٚتہِ تمام لیڈرن ونان أسۍ انو بدلاو مگر بدلاو کوتاہ چھُ آمُت تہِ ہیٚکِو تُہۍ وٕچھِتھ وایڈ ایلمِنیشن آف ہچو لیٹرِنگ چھنہٕ وٕنہِ تہِ کمپٕلیٖٹ گژھان کینٛہہ ییٖتو گامن کُن ہچو لیٹرِنگ چھِ وٕنہِ تہِ شونٛش ٹٮ۪ٹن پٮ۪ٹھ کھڑا تہِ چھِکھ نہٕ لوٗکن کُنہِ باتھ روٗم دِتمٕتۍ نمبر شےٚ تمام کٲشِر لیٖڈرن چھِ اکھ خوٗنخار ٲب الیکشن زیٖنِتھ چھِ یِم گژھان پانٛژن ؤرین پٮ۪ٹھ غٲب الیکشن برونٛہہ چھِ تمام پارٹی کٲشِر لوٗکن بابا ونان الیکشن زیٖنِتھ چھِنہٕ یِم کٲنٛسہِ تھۄکھ سنان الیکشن زیننہٕ پتہٕ گژھِ تہٕ یِمن گرٕ کُنہِ کامہِ موٗجوٗب تَتہِ چھِنہٕ یِمن تیوٗتاہ کٲف آسان کینٛہہ یوٗتاہ یِہنٛدٮ۪ن نوکرن چھُ آسان نمبر سَتھ باقین مُلکن منٛز اگر کانٛہہ پارٹی الیکشن زینہِ سُہ چھُ پتہٕ باقین پارٹین ہٕنٛدٮ۪ن ووٹرن سۭتۍ تہِ اصل سلوٗک کران تاکہِ یِنہٕ وٲلِس الیکشنس منٛز پھیرن یِم تہِ اسی کُن مگر سانہِ کٔشیٖر منٛز اگر کانٛہہ لیٖڈر الیکشن زینہِ یِمو لُکن نہٕ تٔمِس ووٹ آسٮ۪کھ ترٛوومُت کینٛہہ تِمن چھِ بِچارٮ۪ن خۄش خۄش پیٚوان پکُن خبر یِمن نیرن جیل گُنڈا راج اِز گُنڈا راج یُس یہِ پارٹی الیکشن زینہِ سُے چھُ مچاوان لوٗٹ سو دوستو وننُک غرض اوس مےٚ یِہوے کہِ یُس پارٹی تہِ الیکشن زینہِ تٔمِس پزِ نہٕ پتہٕ پننٕے ووٹرن خدمت کرٕنۍ کینٛہہ بٔلکہِ پزِ تٔمِس باقین لُکن سۭتۍ تہِ رُت سلوٗک کرُن تاکہِ یِنہٕ وٲلِس الیکشنس منٛز پھیرن تِم تہِ تمسٕے کُن تمام پارٹین چھِ میٲنۍ یِہوے گُزٲرِش زِ الیکشن زیننہٕ پتہٕ مچایہِ نہٕ کٕہٕنۍ گُنڈا راج بِکاز گُنڈا راج ہیز نو پٕلیس اِن اے سِولایزڈ سوسایٹی باقٕے سٹے ٹیوٗن ٹِل نیکسٹ ویڈیو تب تک کے لیے السلام علیکم سبسکرایب ناو اینڈ پریس دی بیل آیکن نیور مِس این اپڈیٹ